مسلمان سید مسافر یرالای پانون آت بیسندیس آت سوی طریق شو که سویی وان با مگر یسی سلام چ توی وشو جنت دوشو آخر دروازه یت ناوشو دارو سلام سلام می‌دی سلامتی خوند اتنج انری اور یسی سلامتیش یا دعا کرن پت یل مسلمان مسافہ شکر عربی لغت ساندر شوانن مسافہ کرن گو اکیس انسان سند ات بیس انسان سندس ات سوید رالن اچیس وانن عربی لغتس اندر مسافہ کرن مگر لسان العرب شوانن ات ید صفا یعنی اکیس انسان سند یس ات آش ات یس ہتھیلی چھ آسن پام چھ آسن منز ات چھ آسن یہ منز ات گژھہ بیس سندس منز ات سوت رلن تہ چھو عقل دانا عاقل تہ چھو ذہین تہ فدیم تہ سمجھو اک سن منز ات گژھہ بیس سندس منز ات سوت رلن تہ بازوب تہ طور ات چھ ونن مسافہ اور یراون رلاون گژھہ مسلمان یم الفاظ ونن السلام علیکم ورحمت اللہ وبرکات امی شو اجر امی شو ثواب اور اجر تو ثواب یوتن یہ ذمہ داری تھمز اسلام تو محمد رسول اللہ صلی اللہ علیہ وسلم مسلمان گژھن ات اندر سن سو تنگ ذہنی پیش کرن مسلمان گژھن دپن ہے یہ بوڑھ موہنیو ہو لکٹ موہنیو ون چھ میں ضروری امس تہ کر سلام یا خزانن یہ زاننے نہ ون چھ ضروری بہ کر امس سلام کیاز اس بوز پتمہ جمعہ سندر پتمہ جمعہ سندر بوز اس علامن عرفت ومن لم تعرف کانس زانیا انسان یا نہ زانیا مگر سلام چھ امہ باوجود ادب ہیچنومت سنت ہیچنومت محمد الرسول اللہ صلی اللہ علیہ وسلم اور مسلمان گژھ یاد تھاون یہ لیے کانس سوید مسافہ کر مسافہ کرن پت گژھ یہ تھوڑا بہت پنس اتس حرکت دن تاکہ اس بیاکھ اکھ امس سم ات رلو یہ گژھ متوجہ امس کن اور متوجہ گسن گسن کر یہ بیاکھ چیز امس نشن سن سن یل کانس انسان سمکھی امس گژھہ کوشر گو سہ ڈیکہ مسرت گژھہ آسن باجی چھ کی مسلمان کھوژن بین مسلمانن سلام کرنس وجہ چھ آسن دپن ہو یہ چھ بڑ تیز امس کرہا بہ سلام کرنے رو بوڑ کیاز تم چھ آسن پنن وتیرے بنومت تیتھے مگر کس نہ بز شناس پیغمبر اس محمد الرسول اللہ صلی اللہ علیہ وسلم دپن یل سلام صحابن کر تیوتہ اس چہرے مبارکہس پہ روئے مبارکہس پہ تیوتہ خوشی آسن اس سمکھن وول اس آسن دپن اس نہ صرف سلام کرہا نہ صرف مسافہ کرہا بلکہ بلائے لگا جناب محمد الرسول اللہ صلی اللہ علیہ وسلم لہذا آسن آسن گئے سلام کریں تبسم تھوت گئے سلام کریں یہ عظیم عمل اچوار یہ زیادہ اجر دیون ذات ذل جلال حضرت اللہ جل شان مل چھ مسلمان یہ سلام کرن تم چھ ٹینڈی یوت رلاو کیاز تم چھ جلدی آسن باقی کام چھ آسن ات کام سم چھن فرصت اس روز مت تم چھ ٹینڈی یوت رلاو نہ بلکہ فرمو رسول اللہ صلی اللہ علیہ وسلم سلام ہندو آداب و اندر فرموخ یل تو کانس سلام کرو مسافہ کرو تو ایزیو نا پانون آتھ واپس نیون کوشش جیس کرن بیاخی گیس نون پانون آتھ واپس یہ فرمو رسول اللہ صلی اللہ علیہ وسلم بیاخی گیس امس تو سلام کرو سوی گیس آتھ نون پانون واپس تو ایزیو نون آتھ نین واپس کی اور تم سن خاطر تعلیم یمس تو سلام کرو
سُہ گژھِ دَپُن نہ یِہوے گژھِ یُن اَتھٕ واپَس بہٕ گژھٕ نہٕ اَتھٕ نیُن واپَس کینٛہہ اَما اَتھَن دَر کیٛاہ حِکمت اَتھَن دَر کیٛاہ حِکمت فرمو رسول اللہ صلی اللہ علیہ وسلم فرموُکھ ییٚلہِ اَکھ اِنسان بیٚیِس مُسلمانَس سلام کَران مُسافہ کَران اَمہِ پَتہٕ یِمو آدابو تہٕ احکامو أسۍ سلام چھِ ہیٚچھنٲومٕتۍ اِسلامَن تِمو آدابو کَران یہِ سلام رسول اللہ صلی اللہ علیہ وسلم فرمو وٕنۍ چھُ آسان یِمن پَنُن اَتھٕ جُدا کَرنَے یعنی وٕنۍ چھُ آسان اَتھٕ جُدا کَرنَے مُسافہ کوٚرُکھ وٕنۍ چھُ آسان اَتھٕ جُدا کَرنَے یِہنٛدٮ۪ن صغیٖرا گۄنہَن چھُ معاف کَران ذاتِ ذوالجلال حضرتِ اللہ جل شان رۄبا کَرٮ۪کھ نہ سانٮ۪ن گۄنہَن تہِ معاف کَرٮ۪کھ نہ سٲنۍ گۄناہ تہِ معاف آمیٖن یا رب العالمیٖن أمۍ سٕنٛدٮ۪ن مگر صغیٖرا گۄنہَن یُتھ نہٕ کانٛہہ دٔپۍ شِرک چھُس کَران بِدعت چھُس کَران تہٕ اَدٕ سلام کَر تہٕ بَس سورُے آو چھَلنہٕ نہ أمِس یِم صغیٖرا گۄناہ چھِ آسان تِمن صغیٖرا گۄنہَن چھُس معاف کَران ذاتِ ذوالجلال حضرتِ اللہ جل شان مگر تیٚلہِ ییٚلہِ یہِ اِنسان باضٲبطہٕ طور تِمو آدابو تہٕ احکامو سلام کَرِ یِم ہیٚچھنٲے اِسلامَن محمد الرسول اللہ صلی اللہ علیہ وسلم یہِ سادٕ عمل تہِ کۭژاہ مُشکِل بَنو مُسلمان بعضی چھُ مُسلمان گژھان بیٚیِس مُسلمانَس نِش یہِ چھُ دۄیو اَتھو سلام کَران دَپان یہِ چھُنہ وۄنۍ اَفسَر بوٚڑُے پَہمَتھ تہٕ بعضی چھُ یہِ پَنُن کَلہٕ تہِ جُکاوان رَس کُن منح کوٚر اَمہِ نِش رسول اللہ صلی اللہ علیہ وسلم ترمذیَس اَندَر چھُ حدیث مُبارک کِتابُ السلام و مُصافہ راوی چھُ خادمِ رسول صلی اللہ علیہ وسلم حضرت انس بن مالک رضی اللہ ییٚمہِ دَہَن ؤرِیَن کٔر خدمت رسول اللہ صلی اللہ علیہ وسلم یِہوے چھُ راوی یِہوے چھُ کَران بیان دَپان اَکھ شخص آو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتَس اَندَر اور خدمتَس اَندَر یِنہٕ پَتہٕ کوٚر أمۍ سوال دوٚپُن کیٛاہ حظ کٲنٛسہِ اِنسانَس سَمکھو أمِس کَرو سلام تَمہِ ساتہٕ جُکاوا پَنُن رَس کھنٛڈ پان رسول اللہ صلی اللہ علیہ وسلم فرموُس قال لا نہ ژےٚ چھُے نہٕ پَنُن کَلہٕ اَمہِ ساتہٕ جُکاو بیٛاکھ سوال گٔے کَران نہ حظ سلام کَرنہٕ وِز کَروا أمِس اِنسانَس أسۍ یَتھ حظ کٲشرِس منٛز چھِ وَنان نالہٕ موٚت کَرو ہسا رسول اللہ صلی اللہ علیہ وسلم ووٚنُس نہ عام حالتَن اَندَر گژھِ نہٕ یہِ چیٖز تہِ اَنجام دیُن حالانٛکہِ اَتھ چھُنہٕ اِنکار مگر عام حالتَن اَندَر گژھِ نہٕ یہِ معموٗل بَناوُن یورٕ درٛاو اِنسان اورٕ درٛاو اِنسان تہٕ اِنسان سلام کَرنَس سۭتۍ کَرِ نالمُت نہ فرموُکھ یہِ تہِ ٲسۍزیو نہٕ کَران فرموُس بوسہٕ ہٮ۪کو دِتھ فرمٲیِس نہ یہِ تہِ نہٕ عام حالتَن اَندَر کینٛہہ کُنہِ ساتہٕ ہٮ۪کو کٔرِتھ مگر عام معموٗل نہٕ بَناو اَمہِ پَتہٕ گوٚو یہِ شخص عرض کَران دوٚپُن یا رسول اللہ صلی اللہ علیہ وسلم أسۍ ہٮ۪کوا أمِس اِنسان سُنٛد اَتھٕ رٔٹِتھ تَمہِ پَتہٕ مُسافا کٔرِتھ اَتھ سوالَس دیُت اِثباتَس اَندَر جواب رسول اللہ صلی اللہ علیہ فرمو أسۍ آ یہِ ہیٚکِو کٔرِتھ مُسافا ہیٚکِو کٔرِتھ باضٲبطہٕ تُہۍ اَوَے چھُ ابوٗ داوٗد کِتاب الادب گواہ راوی چھُ برا بن عازب رضی اللہ تعالیٰ ما من مسلمین یلتقیان ییٚلہِ تہِ زٕ مسلمان پانہٕ ؤنۍ مُلاقات کَرن فیتصافہان اَمہِ پَتہٕ گژھن یِم دۄشوٕے مُسلمان پانہٕ ؤنۍ مُسافہ دِوان انجام سَمکھے زٕ مُسلمان اَمہِ پَتہٕ کوٚرُکھ مُسافا اِلا غفر لهما وٕچھو کۄس بشارت چھِ دِژمٕژ رسول اللہ صلی اللہ علیہ وسلم تِم اِنسان یِم اَتھ سلام چھِ معموٗلی عمل سَمجھان فرموُکھ اِلا غفر لهما یِم اِنسان چھِ وٕنۍ جُدا آسان گژھنَے یِہنٛدٮ۪ن صغیٖرا گۄنہَن چھُ معاف کَران ذاتِ ذوالجلال حضرتِ اللہ کٔمِس چھُ گۄنہَن مغفرت ضروٗرت کٔمِس چھُ پَنٕنٮ۪ن خۄطہَن معٲفی ضروٗرت ییٚتہِ کٔمِس چھُنہٕ غلط گوٚمُت أسۍ چھِ سٲری گۄناہ گار أسۍ چھِ سٲری خطا کار مگر سُہ خطا کار چھُ بہتریٖن خطا کار یُس پَنٕنٮ۪ن خطاہَن پٮ۪ٹھ گۄناہَن پٮ۪ٹھ نٲدِم سَپدِتھ تٔمِس تَگہِ پَنُن توبہٕ قبوٗل کَرناوُن دَر دربارِ حضرتِ اللہ جل شانہ جل شانہ
رب کرکنا یا جماعتس تو ابو کو گشکنا یا جماعتس پرت مہربان آمین یا رب العالمین فرموک الا غفر لهما قبل ان يفترق فرموک ویاسن جدا گسن یہندن گنہن کرن صغیرہ گنہن معاف ذات ذل جلال حضرت اللہ جل شان مگر حدیثن اند یتن تہ مصافوک تذکر آو تجن آو لفظ ید کرنے استعمال ید چونن اکس اتس کنجای آون استعمال کرن مصافا ویز یدائن یعنی ذات سیغی تسنیہ چکو مراد یل تی سلام ایشو کرن آخات ایشو رالا مت بگڑ دو یم عمل یل مصافا ایشو کرن آخات ایشو رالا دشن آت ایشو رالا بیسدس دشن آت سوچ یکو مصافوک تریخ ذات ید ایشو نگسن دویو اتو سید ایجو نو مصافہ کارن ایشو نو حدیثو سید سید یم ساد دی رسول اللہ صلی اللہ علیہ وسلم ہا بیعت کر مصافہ کورک بیعت کرنے ویش متعدد احادیثو سید چو سید پانن دشن اتو ایش رلاون پانن دشن نی ات سید ایش بیعت کرن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم